ناظرین محترم السلام علیکم پوت کالک بیا قسط تحس بہ تہ میزبان رشید راہل تہس خدمت مز حاضر چونکہ درست دنیا مز آز کل عید الضحیٰ یعنی یتھ بڑ عید ونان تمچ وصل رس لبن تو سان ماجہ کشیر مز تم حوالہ لوک جائے جائے شاپنگ کران بازرن مز گسیت یا مختلف منڈین مز گسیت قربان جانور مل ہنچ کوشش کران اِتھ کٔنۍ چھُ سٮ۪ٹھاہ آوریار پرٛٮ۪تھ طرفہٕ لَبنہٕ یِوان مےٚ چھُ یاد ییٚلہِ برٛونٛہہ کالہِ یہِ بٔڑ عید ٲس آسان چاہے لۄکٕٹ عید آسہِ یا بٔڑ عید آسہِ اکثر لوٗکھ ٲسۍ وِسان آسان لۄکٕٹۍ بٔڑۍ شُرۍ سٲری ٲسۍ خۄش تہٕ خۄشحال آسان کہِ عید چھِ یِنہٕ واجہِ لۄکٕٹۍ شُرۍ ٲسۍ مالٮ۪ن ماجن مجبوٗر کران پَلو اَننہٕ باپتھ تہٕ اِتھ کٔنۍ ٲس گامَن کیو شہرن منٛز سٕژَن سٮ۪ٹھاہ بھیٖڑ آسان تِکیٛازِ نٔے پَلو گٔژھۍ عیٖذ دۄہ ضروٗر آسُن ییٚلہِ زَن أزیُک زمانہٕ أسۍ وٕچھان چھِ أزِکۍ بَچہِ چھِنہٕ سٕژَس نِش پَلو نِوٲنۍ بٔلکہِ چھُ آز ریڈی میڈ دُکانَن پٮ۪ٹھ تیار آسان یوٚتامَتھ زَن قۄربان کَرنُک تعلُق چھُ آز چھُ پرٛٮ۪تھ کانٛہہ اِنسان قۄربان کَران تہٕ گَرَس منٛز زٕز ترٛےٚ ترٛےٚ جانوَر ذبح کَران مگر ییٚلہِ وٕچھان چھِ أمِس جانوَر سٕنٛدِس مازَس أمۍ سٕنٛزَن أڈجَن أمۍ سٕنٛدِس مٕسلَس یا خوٗنَس بیترِ کۭژاہ بے قدری چھِ گژھان تہٕ زیٖہَس اِنسان چھُ وَسہِ پٮ۪وان اَفسوٗس یہِ کیٛاہ چھُ لَبنَس منٛز یِوان ییٚلہِ زَن برٛونٛہہ کالہِ کُنہِ گَرَس منٛز قۄربان آسہِ ہے تہٕ أنٛدۍ پٔتۍ ہَمساے یار دوس رِشتہٕ دار ٲسۍ جمع گژھان تہٕ پَتہٕ أمِس جانوَرَس تھپھ کٔرِتھ یہِ سَمجھان کہِ یہِ چھُ ثواب تِکیٛازِ یہِ جانوَر چھُ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز قۄربان گژھان تہٕ اِتھ کٔنۍ چھِ تٔمِس اولوٗ العظم پیغمبر سٕنٛز یاد تازٕ سَپدان ییٚمۍ پَنُن نیٚچوٗ قۄربان کَرنہٕ باپتھ تَتھ جایہِ اوٚن یوٚتنَس آز سٲری حٲج تَتھ مُقامَس پٮ۪ٹھ واتان چھِ ناظرین مےٚ چھُ وَنُن پوٚت کالُک سۄ عید ییٚلہِ زَن رٮ۪تہٕ واد برونٛٹھ ہفتہٕ واد برونٛٹھ سانہِ ماجہِ بیٚنہِ کورِ روح واس کَران گِنٛدان تہٕ درٛوٚکان ٲسۍ شُرۍ ٲسۍ وِسان آسان کہِ کَر یی عید أزکٮ۪ن شُرٮ۪ن چھُ تِم چھِ باسان یا تہِ کوچِنٛگ سٮ۪نٹَرَن منٛز نَتہٕ تہِ سکوٗلَن منٛز نَتہٕ گَرَن منٛز کِتابَن ہٕنٛدۍ کیٚمۍ بَنٲومٕتۍ تِکیٛازِ والدین چھِ تِمَن اَکثر یہِ تقاضہٕ کَران کہِ تۄہہِ چھُو فَلٲنۍ نَتہٕ فَلٲنۍ اِمتِحانَس منٛز ٹاپ کَرُن اِتھ کٔنۍ چھُ آز دیکھا دیکھی ہُنٛد عالم نہ چھِ سۄ بَچَن خوشی نہ چھِ تِمَن سۄ راحت نہ چھِ تِمَن سُہ آرام یُس زَن برونٛہہ کالہِ اوس آسان ہفتہٕ وادَن ٲسۍ شُرۍ آسان گِنٛدان تہٕ درٛوٚکان تِہُنٛد صحت تہِ اوس بہتر آسان تہٕ پَرنُک یوٚتامَتھ تعلُق چھُ کَمٕے پَہَم اوس علم مگر یِم زَن حقیٖقی علم یُس زَن اوس سُہ اوس برابر تِمَن سۄ تعلیٖم میلان اگر أسۍ أزیُک پوٚرمُت لیوٚکھمُت نوجوان یا کانٛہہ بوٚڑ نفر کَمپِیَر کَرون تَمہِ دۄہکِس کٲنٛسہِ بُزرگَس سۭتۍ مےٚ چھُ باسان سُے بُزرگ اوس سانہِ کھۄتہٕ عقل تہٕ سانہِ کھۄتہٕ قٲبِل آسان ییٚلہِ زَن سُہ پوٚرمُت لیوٚکھمُت اوس نہٕ آسان کیٚنٛہہ مگر تٔمِس ٲس پَنٕنٮ۪ن بُزرگَن پَنٕنٮ۪ن اَسلافَن تہٕ پَنٕنٮ۪ن زِٹھٮ۪ن نِش سۄ تعلیٖم تہٕ تربیت آسان میلیمٕژ یۄس تعلیٖم تربیت حقیٖقی مقصد تہٕ معنی چھِ تھاوان کَتھ چھِ چَلان عیٖذ پٮ۪ٹھ آز ییٚلہِ أسۍ وٕچھان چھِ آز چھِ پرٛٮ۪تھ گَرَس منٛز قۄربان کَران مگر أمِس قۄربان جانوَرَس یا تہِ چھِس فرٛیٖزَس منٛز جمع کَران نَتہٕ یوٚدوَے ہَمسایَس کٲنٛسہِ دِتُکھ ہفتہٕ وادَن پٮ۪ٹھ چھِ کھٮ۪وان ییٚلہِ زَن تِم تہِ غریٖب أنٛدۍ پٔتۍ ہَمساے آسان چھُ یِمَن بِچارٮ۪ن نہٕ شامَس رَننہٕ خٲطرٕ کِہیٖنۍ چھُ آسان صرف چھُ دیکھا دیکھی ہُنٛد عالم مٕسلہٕ کَلہٕ پاچہِ تہٕ باقٕے أنٛدرِم یُس زَن أنٛدرَم ماز بیترِ آسان چھُ سُہ چھُ یِوان یا سَڑکَن ہِنٛدٮ۪ن دَنَن پٮ۪ٹھ لَبنہٕ یِوان نَتہٕ چھُ آسان ڈَسٹہٕ بِنَن منٛز ترٛوومُت تہٕ مےٚ چھُ باسان عیٖذ دۄہ چھُ آسان عیٖذ پَتہٕ ہفتہٕ وادَن سۄ گنٛدگی تہٕ غلازت تہٕ مُشُک چھُ آسان ژۄپٲرۍ اَسہِ پَزِ اَتھ قۄربٲنی ہِنٛدِس جانوَرَس چاہے ہوٚنٛد آسہِ چاہے کَٹھ آسہِ چاہے بیٚیہِ تہِ کانٛہہ جانوَر آسہِ اَتھ پَزِ اَسہِ احترام کَرُن تِتھَے کٔنۍ یِتھ کٔنۍ سٲنۍ اَسلاف سٲنۍ بُزرگ پوٚت کالہِ عزت تہٕ احترام کَران ٲسۍ تِم ٲسۍ قۄربان ماز چہِ أڈجہِ تام زٔمیٖنَس منٛز دَفناوان یوٚتامَتھ زَن أمِس جانوَر سٕنٛدۍ مازُک تعلُق چھُ تِم ٲسۍ توٚبرُک زٲنِتھ یہِ أچھَن مَتھان تہٕ آز چھَنہٕ سُہ چیٖز نظرِ کُنہِ جایہِ تہِ گژھان مےٚ چھُ اُمید کہِ پوٚت کالُک یہِ پروگرام وٕچھِو تُہۍ اورٕ یَتھ منٛز یہِ کینٛژھا أسۍ وَنو اَتھ پٮ۪ٹھ کَرو عمل کَرنٕچ تہِ کوٗشِش وۄمید چھَم سُہ کال کَرو أسۍ ژٮ۪تَس تاکہِ سون یِنہٕ وول کال یُس زَن پَگاہ آسہِ سُہ بَنہِ بہتر اللہ تعالیٰ دیٖنو تۄہہِ رٕتھۍ پٲٹھۍ عید کَرنُک توفیٖق تہٕ ٲسِن تُہٕنٛدِس میزبان رشیٖد راہلَس اِجازت بیٚیہِ کَرو نَیہِ سَرٕ بیٚیہِ کُنہِ
معاملس پٹ کات تو تام اجازت خدا ہے سوا